الرحمن الرحیم۔ سامعین و ناظرین گرامی قدر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ کینٛہہ تِم نوجوان سوال کران کہِ یۄس زن حالٕے حالس منٛز قرعہ اندٲزی چھِ گژھان سٲنِس کشمیٖرس منٛز، یتھ زن مومنیٖنن نوجوانن چھِ دعوت یِوان دِنہٕ کہِ ؤلِو أسۍ کرو بعضن مومنیٖنن مدد یا پانہٕ تہِ کرو کوٗشِش، أسۍ گژھو زیارت ابا عبداللہ حسین گژھٕنۍ۔ اتھ چھِ بعض مومنیٖن تِم تہِ یِمن زن یہِ رقم چھُنہٕ آسان مہیا، یا یہِ رقم چھُنہٕ آسان اکاونٹس منٛز، یا یہِ رقم ہٮ۪کن نہٕ برداشت کٔرِتھ، تِم ہٮ۪کن نہٕ زیارتس گٔژھِتھ۔ اتھ چھُ وُنہِ یِوان قرعہ کشی کرنہٕ یا قرعہ اندٲزی کرنہٕ، یتھ زن قرعہ اندٲزیس مختلف پہلو چھِ۔ اکھ پہلو چھُ یہِ کہِ اگر انسان پننہِ زیارت کرنہٕ خٲطرٕ کرِ یہِ، پتہٕ دپہِ یہِ کہِ نہ، میونُے ناو گژھِ یُن، اتھ صوٗرتس منٛز چھُ اکھ حُکم گژھان صٲدِر، یتھ زن مراجع کرام چھِ یِمن چیٖزن اکہِ آیہِ بیان کران۔ بیٛاکھ گوٚو یہِ کہِ ولہٕ بہٕ کرٕ اتھ قرعہ اندٲزی منٛز یا قرعہ کشی منٛز شرکت، یتھ زن اگر مےٚ آسہِ نہٕ توفیق کینٛہہ، انشاء اللہ تعالیٰ باقی یِم زن دیگران مومنیٖن چھِ، بہٕ کرٕ تِمن تہِ تعاوُن، تاکہِ انشاء اللہ تعالیٰ تِم ہٮ۪کن سٲنِس نیابتس منٛز زیارت کٔرِتھ۔ مراجع کرام یا علماء حق چھِ اتھ چیٖزس اجازت دِوان، یہِ کہِ امہِ طریٖقہٕ ہیٚکہِ انسان یتھ زن پانہٕ تہِ آسن رٲضی، یا اگر پنُن ناو یی نہٕ تِمن قرعہ کشی منٛز یا قرعہ اندٲزی منٛز، تِم ہٮ۪کن بیٚکِس مومنیٖنس یا باقی یِم زن مومنیٖن چھِ، یِم زن تتھ منٛز شرکت چھِ کران، تِمن ہٮ۪کن تعاوُن کٔرِتھ، تاکہِ تِم زیارت ابا عبداللہ حسین گژھن۔ یتھ جایہِ انسان فضوٗل خرچی کرِ، یتھ جایہِ انسان مثلاً شراب خوری کرِ یا چرس کرِ یا مثلاً باقی دیگر یِم زن دین اسلامس منٛز حرام کامہِ چھِ، تتھ چھُ بہتر یہِ کہِ اگر أسۍ امر بالمعروف نہی عن المنکر کرو، نوجوان لُباووکھ امہِ چیٖز خٲطرٕ، ؤلِو یِیِو أسۍ کرو زیارت امام حسین۔ اتھ چھِ علماء ہن کوٗشِش کرٕنۍ یہِ کہِ تِم گژھن نہٕ پننہِ عقلہِ جواب دِنۍ کینٛہہ، بلکہِ یِم تہِ زن سٲنۍ مجتہدیٖن چھِ فتویٰ فرماوان یا یۄس زن تِہنٛز رہنمٲیی چھِ، تمہِ طریٖقہٕ گژھن تِم استفادٕ کرٕنۍ، نہ کہِ پننہِ منہٕ مُطٲبِق یہِ حظ یہِ سوالس جواب دیُن، تِکیازِ أسۍ چھِ مقلد، أسۍ چھِ تقلید کران۔ لہذا تتھ بُنیادس پٮ۪ٹھ چھُ اسہِ ضروٗر پننٮ۪ن مراجع کرامن کُن رجوع کرُن۔ قرآنس منٛز تہِ چھِ بعضن جاین پٮ۪ٹھ، مثلاً سورہ آل عمران آیت نمبر 44، تتھ منٛز تہِ چھُ قرعہ اندٲزی ہُنٛد، یتھ زن حضرت مریم سلام اللہ علیہا اوس سرپرستی ہٕنٛز ضروٗرت، تتھ آیہِ قرعہ اندٲزی کرنہٕ۔ یا حضرت یونس علیہ الصلوۃ والسلامس متعلق آیہِ قرعہ اندٲزی کرنہٕ۔ تہٕ لہذا یتھ زن نیک کٲم ٲس، تتھ ٲسۍ پرانہِ زمانہٕ قرعہ اندٲزی کران، یتھ زن مُشکلس اوس حل نیران۔ لہذا یتھ تہِ چھُ اکھ یہِ بہتریٖن طریٖقہٕ کہِ اگر مومِن قرعہ اندٲزی کرن، تتھ منٛز مثلاً بیٚکِس مومنس تہِ تعاوُن دِن، بیٚکِس مومنس تہِ مدد کرن، پانہٕ تہِ کرن شرکت، تاکہِ أسۍ گژھو زیارت کرُن۔ اگر یہِ قربتاً الی اللہ کرِ، بیٚکِس مومنس مدد کرنٕچ کوٗشِش کرِ، شرعی اعتبار چھُنہٕ اتھ کانٛہہ تہِ اشکال کینٛہہ۔ شرعی اعتبار چھُنہٕ اتھ کٕہٕنۍ تہِ اشکال کینٛہہ۔ اگر تُہۍ مراجع کرامن تہِ یہِ سوال کٔرِو رضایت سان، بدون زور و جبر، تِم تتھ منٛز شرکت کران چھِ، اتھ چھُنہٕ دین اسلامس منٛز کٕہٕنۍ تہِ اشکال، بلکہِ دین اسلام چھُ اتھ اجازت دِوان، تِکیازِ یہِ چھُنہٕ زار کینٛہہ، یہِ چھُنہٕ شرابی کینٛہہ، یہِ چھُنہٕ بیٹ کینٛہہ، یہِ چھُنہٕ حرام کٲم کینٛہہ، بلکہِ جٲیز کٲم چھِ، یتھ زن ہٮ۪کو أسۍ اتھ منٛز شرکت کٔرِتھ۔ یِم زن بعض حضرات چھِ اتھ منٛز ونان یہِ کہِ نہ، یہِ نسا چھُنہٕ جٲیز کینٛہہ، تِم چھِ سُہ پننہِ عقلی اعتبار جواب دِوان۔ میٲنۍ اکھ گُزٲرِش چھِ تۄہہِ یہِ کہِ تُہۍ کٔرِو سوال علماء حقن نِش، تِمن ؤنِو تُہۍ، یِتھ پٲٹھۍ حظ چھِ أسۍ کوٗشِش کران، أسۍ چھِ قرعہ اندٲزی کران پانہٕ ؤنۍ، اتھ منٛز حظ چھِ رضایت سان، أسۍ چھِ دپان نہ، أسۍ تہِ گژھو زیارتس گژھٕنۍ، اگر سون ناو درٛاو نہٕ، تتھ منٛز گژھن باقٕے مومنیٖن یِمو زن شرکت کٔر، أسۍ چھِ تِمن تعاوُن کران، تِم گژھن پتہٕ، تِم کٔرتن سانہِ طرفہٕ نیابت زیارت، تُہۍ وٕچھِو تتھ یا تتھ مثبت جواب کِنہٕ نہ۔ لہذا یِمن ذہنی من گڑت یِم زن پانے جواب چھِ دِوان، اتٮ۪تھ چھِ تِمن علماہن گُزٲرِش، تِم گژھن پرہیز کرٕنۍ، بلکہِ امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماوان، ییٚمہِ حدیث کہِ ذٔریعہٕ کرٕ بہٕ پنُن یہِ کلام اختتام۔ امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماوان کہِ خدا ییٚمۍ سُنٛد خیر یژھان، تٔمۍ سٕنٛدِس دِلس منٛز چھُ زیارت امام حسین علیہ الصلوۃ والسلامُک ماے محبت اشتیاق تراوان، اور ییٚمِس خدا چھُ یژھان برباد کرُن، تٔمِس چھُ امام حسین سٕنٛدِ زیارتُک حسد کینہٕ بغضس دِلس منٛز تراوان۔ لہذا پروردگار متعال دِیِن اسہِ امام حسین سٕنٛدٮ۪ن زوار سۭتۍ توفیٖق، شُمار کٔرِن تِمن سۭتۍ، بیٚیہِ دِن اَسہِ تہِ، تاکہِ أسۍ تہِ گژھو امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت کرٕنۍ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔